ساروی برونٛہہ کٔرِو گۄڈٕ میٲنۍ چینل سبسکرائب، بیٚیہِ کٔرِو بیل آیکانس پٮ۪ٹھ کلک، تاکہِ یِوان والٮ۪ن ویڈیوَن ہٕنٛز نوٹفکیشن واتیو ساروی برونٛہہ گۄڈٕ تۄہے۔ کپڑے پھاڑ کے، کپڑے پھاڑ کے مودی صاحب، کپڑے پھاڑ کے۔ انڈیا کہاں پہ بستا ہے؟ ہندوستان اس دل میں بستا ہے، اس دل میں۔ اس ترنگے کی عزت اس دل میں ہے۔ اس ترنگے کو اس دل سے کوئی کشمیری نہیں نکال سکتا ہے، اگر وہ کوئی بھی خطرناک مجاہد ہی کیوں نہ ہو۔ میں ان کشمیری والوں کو سبق سکھاؤں گا کہ کشمیری، کشمیری کسے کہتے ہیں، مطلب کہ مودی صاحب کسے کہتے ہیں۔ مودی صاحب ایک بہت بڑی ہستی ہے۔ آپ نہیں سمجھو گے مودی صاحب، آپ نہیں سمجھو گے۔ اے، بہٕ ہا چھُس وَنان تُہۍ کٲشِرۍ کیٛاہ چھِو؟ تۄہہِ ہا چھُو تَگان زاپھ لاگُن، زاپھ چھُو تَگان لاگُن۔ یہِ چھِوا وَنان اَمہِ موٗجوٗب کہِ اَسہِ میلان رۄپیہِ، أسۍ بَچو، أسۍ بَناوو پَنٕنۍ زِندگی۔ مگر اَکھ چیٖز وٕچھ مےٚ تۄہہِ کٲشرٮ۪ن منٛز، تُہۍ نہ چھِو نہٕ وفا کَرَن وٲلۍ، خاص کر ہِندُستانَس سۭتۍ۔ تُہۍ نہ کٔرِو نہٕ، اگر ہا سُہ خبر کوٗتاہ بوٚڑ تہِ ہایہِ، بہٕ چھُس ہِندُستٲنۍ۔ یہِ چھُکھ مےٚ نِش ژٕ لاگان یِہوٚے فِلم ہِش بَناوٕنۍ۔ ژےٚ نہ چھے نہٕ پَے میٛانہِ سیاستٕچ۔ مےٚ چھا سیاست تٔرمٕژ وۄنۍ میادَس منٛز تہِ۔ ژٕ چھُکھ وۄنۍ مے وَنان؟ ارے مودی صاحب، آپ کو کیوں نہیں لگتا ہے کہ جاوید قریشی جو ہے، وہ ہندوستانی نہیں ہے؟ اس ترنگے کی عزت اس آنکھ میں بھی ہے، اس آنکھ میں بھی بستا ہے۔ میں نہیں مانتا ہوں، میں نہیں مانتا ہوں کہ میں ہندوستان کو خلاف ہوں۔ ژٕ کیٛازِ چھُکھ مےٚ وَنان بار بار، بار بار، بار بار، ژٕ نہ چھُکھ نہٕ ہِندُستٲنۍ، ژٕ نہ چھُکھ نہٕ کَران وفا ہِندُستانَس؟ تیٚلہِ کیٛاہ، بہٕ کیٛاہ پَنُن ٹایم چھُسا ضایع کَران؟ ژےٚ چھی نہٕ تَران فِکرِ؟ اوہو، کیٛاہ بَنی، کیٛاہ بَنی؟ ہتا تُلہٕ ہا کھٔرۍ شیطانا، کالہٕ سَمجھی چھی نہٕ یِوان۔ بہٕ ہا چھُس وَنان بَنی کیٛاہ ژےٚ، ژےٚ نہ چھی نہٕ فِکرے تَران یورُک۔ نیر أمِت شاہَس نِش، سُے ہا وَنی ژےٚ سٲرٕے خبر ژٕ کیٛاہ کَر۔ مےٚ ما ہاو پَنُن بُتھ، مےٚ ہا چھُکھ کھَران، مےٚ ہا چھُکھ یِزرٲہِل یِوان۔ یَنہٕ پٮ۪ٹھ سُہ الیکشن ہورُتھ، تَنہٕ پٮ۪ٹھ چھُکھ مےٚ تیوٗت یِزرٲہِل یِوان، گوٗلۍ دِمہٕ ہاے گوٗلۍ، سۄ تہِ دِمہٕ ہاے أتھۍ میادَس۔ وۄنۍ دِ مےٚ معٲفی، مےٚ ترٛاو یَلہٕ، نیر گژھ أمِت صٲبَس نِش، سُے وَنی سٲرٕے دٔلیٖل۔ الٲے، ژٕ کِتھ پٲٹھۍ یوکُن؟ الیکشن ہٲرِتھ تہِ چھُکھا ژٕ یور یِوان؟ ژےٚ تُجِتھ نہٕ اَسہِ وُنہِ تہِ تھپھ کِہیٖنۍ۔ ژٕ نیر دفع، ژٕ گژھ دفع گرٕ نیر۔ کاژ تٮ۪مبر کنہِ، بٔلۍ چھِ تھوٚومُت ریش ییٚتہِ پٮ۪ٹھ ہور تام۔ مگر چھُکھ نہٕ ژٕ کِہیٖنۍ۔ نیر دفع ییٚتہِ، ژےٚ ہورُتھ الیکشن، نیر۔ مےٚ ما ہاو پنُن بُتھ کینٛہہ۔ ارے امیت شاہ جی، میں نے کیا کیا؟ صرف ایک ہی الیکشن میں نے ہار لیا، اب اتنا سزا کیوں؟ بہٕ چھُس وَنان بہٕ کیٛاہ کَرٕ وۄنۍ؟ بہٕ روٚٹُس نہٕ وۄنۍ یہِ BJP party تہِ۔ مےٚ گٔے امیت شاہ صٲب معٲفی۔ آیِندٕ یُس الیکشن یِیہِ، ژےٚ حظ دِمَے بہٕ ہٲیِتھ تَمہِ دۄہ کہِ بہٕ کۭتِہو ووٹو سۭتۍ زینہٕ۔ مگر آز بخچیتو، آز بخچیتو، معٲفی، معٲفی، معٲفی۔ ژٕ ما چھُکھ ڈوٚلمُت؟ ژےٚ ما چھُے دیُتمُت ہلکے ہوٗنۍ ژوٚپ؟ ژٕ چھُکھ اَسہِ بار بار، بار بار پٮ۪ٹھ کھسان اورَے۔ اَسہِ کیٛاہ کارا وارا چھُنا ییٚتہِ کانٛہہ؟ اَسہِ چھُنا بیٚیہِ کٕہٕنۍ کہِ ژےٚ دِموے مینڈیٹ تہٕ بیٚیہِ ہارَکھ ژٕ؟ اَدٕ اَسہِ تَگہِ بیٚکِس تہِ مینڈیٹ دیُن۔ نیر ییٚتہِ دفع، یِنہٕ یور ہاوَکھ۔ نیر، تُہۍ چھِو کٲشِرۍ آسان یِتھی۔ کٲشِر قوم چھُ پٔزۍ پٲٹھۍ آمُت ذلیل قوم۔ مےٚ اوس نہٕ پتہ۔ ہتا کھٔرۍ شیطانا، مےٚ چھا پَے تُہۍ BJP party کیٛاہ چھا؟ اَمہِ نِش ہا چھےٚ کانگرس پارٹی اصل، زِ تِم چھِ اصل پٲٹھۍ پکان پننِس مینڈیٹس سۭتۍ۔ کیٛازِ کہِ تُہۍ ہا چھِو ذلیل، تۄہہِ ہیوٗ ذلیل وٕچھ نہٕ مےٚ کانٛہہ۔ بیٚیہِ ما کر سانہِ کشمیٖرٕچ کتھ، ژٕ ہا گوٚژھکھ وۄنۍ روزُن ہیٚچھِتھ زِ مےٚ کٔمِس سۭتۍ کٔر پنٛگہٕ۔ وۄنۍ لڑٕ بہٕ سیوٚد کانگرسس سۭتۍ۔ بیٚیہِ ہاوَے کٔشیٖر کِس سجاوَن بہٕ۔ کٔشیٖرِ ہا دِمہٕ بہٕ تیٖل، کٔشیٖرِ ہا ترٛاوٕ بہٕ بنٛڈ، کٔشیٖرِ ہا دیٛاناو بہٕ ٹاوَر۔ تِم تِم کامہِ کَرٕ، یۄس نہٕ BJP یَن زٕہٕنۍ تہِ آسہِ کٔرمٕژ۔ مُلٲزِم لاگہٕ، مگر آز توٚگ مےٚ بوزُن تُہۍ BJP party کیٛاہ چھو۔ تھُو اَتھ پارٹی، تھُو اَتھ پارٹی، تھُو اَتھ پارٹی۔